کٲشُر نمازِ مترجم۔ الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين۔ فرائض وضو، وضوٕکۍ فرائض، یعنی تِم چیٖز یِم وضوَس اندر لٲزم چھِ، تِم چھِ ژور چیٖز۔ نمبر 1، ڈیکہٕ کہِ مستہٕ پٮ۪ٹھٕ ہۄنٛگنہِ تل تام تہٕ اکہِ کنہٕ پھیٚژِ پٮ۪ٹھٕ بیٚیِس کنہٕ پھیٚژِ تام بُتھ چھلُن۔ نمبر 2، دۄشوے نرِ کھۄنوٹو سان چھلنہِ۔ نمبر 3، کلہٕ کِس ژوٗرمِس حصس مسح کرُن۔ نمبر 4، دۄشوے کھۄر گۄڈو سان چھلٕنۍ۔ سنن وضو، تِم چیٖز یِم وضوَس اندر سُنت چھِ، یعنی یِمو ورٲے وضو یِیہِ، مگر ثوابس منٛز چھےٚ کمی گژھان، تِم چھِ 13 چیٖز۔ نمبر 1، وضوٕچ نیت کرٕنۍ۔ نمبر 2، بسم اللہ پٔرِتھ وضو شروع کرُن۔ نمبر 3، گۄڈٕنیتھ دۄشوے اتھٕ ہژٮ۪ن تام چھلٕنۍ۔ نمبر 4، مسواک کرُن۔ نمبر 5، ترٛیٚیہِ لٹہِ کۄلکس کرٕنۍ۔ نمبر 6، ترٛیٚیہِ لٹہِ نستہِ آب کھالُن۔ نمبر 6، ترٛیٚیہِ لٹہِ نستہِ آب کھالُن۔ نمبر 7، گٔنِس ریشس خلال کرُن۔ نمبر 8، اتھن تہٕ کھۄرن ہٕنزن اونٛگجن خلال کرُن۔ نمبر 9، بُتھ، اتھٕ تہٕ کھۄر ترٛیٚیہِ ترٛیٚیہِ لٹہِ چھلٕنۍ۔ نمبر 10، اکہِ لٹہِ پوٗرٕ کلُک مسح کرُن۔ نمبر 11، دۄشوٕنی کنن مسح کرُن۔ نمبر 12، ترتیٖب سان وضو کرُن۔ نمبر 13، پے در پے وضو کرُن، یعنی اکھ تان خۄشک سپدن برونٛہہ بیاکھ تان چھلُن۔ مستحبات وضو، تِم چیٖز یِم وضوَس اندر مستحب چھِ، یعنی یِمو سۭتۍ وضو کِس ثوابس منٛز واریاہ ہُرٮ۪ر گژھِ، تِم چھِ پانٛژھ چیٖز۔ نمبر 1، دٔچھنہِ طرفہٕ وضو شروع کرُن۔ نمبر 2، گردنہِ ہُنٛد مسح کرُن۔ نمبر 3، وضو پانہٕ کرُن، بیٚیِس مدد نہ ہیوٚن۔ نمبر 4، قبلس کُن بُتھ کٔرِتھ وضو کرُن۔ نمبر 5، پاک جایہِ تہٕ تھزرس وضو کرُن، یعنی یتھ جایہِ وضوٕچ چھِکہٕ واپس پلون کُن یِن نہٕ۔ مکروہات وضو، تِم چیٖز یِم وضوَس اندر مکروہ چھِ، یعنی یِمو سۭتۍ وضو کِس ثوابس منٛز واریاہ کمی چھِ گژھان، تِم چھِ ژور چیٖز۔ نمبر 1، ناپاک جایہِ پٮ۪ٹھ بِہِتھ وضو کرُن۔ نمبر 2، دٔچھنہِ اتھٕ نس صاف کرٕنۍ۔ نمبر 3، وضو کران کران دُنیہٕچ کتھٕ کرنہِ۔ نمبر 4، خلاف سنت وضو کرُن۔ نواقض وضو، یعنی تِم چیٖز یِمو سۭتۍ وضو پھُٹان چھُ، تِم چھِ ٲٹھ چیٖز۔ نمبر 1، لۄکُٹ یا بوٚڑ پیشاب کرُن یا یِمو دۄیو جایو منٛزٕ کانٛہہ تہِ چیٖز نٮ۪بر نیرُن۔ نمبر 2، ریح خٲرج گژھُن۔ نمبر 3، پوٗرٕ جسمہٕ منٛز کُنہِ جایہِ تہِ خوٗن یا پاکھ نیرُن، بشرطے کہِ سُہ ڈلہِ پننہِ جایہِ۔ نمبر 4، ٲس بٔرِتھ درٛۄکھ یِنۍ یا تِژھ درٛۄکھ یِنۍ یتھ نہٕ انسان رُکٲوِتھ ہیٚکہِ۔ نمبر 5، بے ہوش گژھُن۔ نمبر 6، ڈاپھ ترٲوِتھ یا ڈوٚکھ دِتھ شۄنٛگُن۔ نمبر 7، پاگل گژھُن۔ نمبر 8، بالغ انسان سُنٛد نمازِ منٛز ٹھاہ ٹھاہ کٔرِتھ اسُن۔ کیفیت وضو، وضو کرنُک طریٖقہٕ۔ گۄڈٕنیتھ پُٹھراوو اتھٕ ہژیو سان ترٛیٚیہِ لٹہِ، تمہِ پتہٕ کرو مسواک تہٕ أتھۍ سۭتۍ سۭتۍ کرو ترٛیٚیہِ لٹہِ کۄلکس۔ تمہِ پتہٕ تُلو آبہٕ تھوٚم تہٕ دٔچھنہِ اتھٕ برو نستہِ تہٕ کھوورِ اتھٕ دٕنو نس ترٛیٚیہِ لٹہِ۔ تمہِ پتہٕ چھلو ترٛیٚیہِ لٹہِ بُتھ، تمہِ پتہٕ چھلو ترٛیٚیہِ لٹہِ دٔچھِنۍ نٔر کھۄنوٹہٕ سان، تمہِ پتہٕ چھلو کھووُر نٔر کھۄنوٹہٕ سان، تمہِ پتہٕ کرو کلس مسح تہٕ تٔتھۍ سۭتۍ سۭتۍ کرو گردنہِ تہٕ کنن مسح۔ تمہِ پتہٕ چھلو دٔچھُن کھۄر ترٛیٚیہِ لٹہِ گۄڈو سان، تمہِ پتہٕ چھلو کھووُر کھۄر ترٛیٚیہِ لٹہِ گۄڈو سان۔ مسلہٕ: اتھٕ، بُتھ، نرِ تہٕ کھۄر اکہِ لٹہِ چھلٕنۍ چھِ فرض تہٕ ترٛیٚیہِ لٹہِ چھلٕنۍ چھِ سنت، تہٕ کلہٕ کِس ژوٗرمِس حصس مسح کرُن چھُ فرض تہٕ سٲرسٕے کلس اکہِ لٹہِ مسح کرُن چھُ سنت۔